پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ پوٗرٕ ییٚمہِ کتھِ ہُنٛد احساس زِ تۄہہِ گوٚو واریاہ کال انتظار کران زِ بہٕ کرٕ تُہنٛدِ باپتھ اکھ دٔلیٖل پیش۔ تہٕ انتظار کرٕ بہٕ آز ختم، مےٚ چھِ تُہنٛدِ باپتھ اکھ بیٛاکھ کٲشِر دٔلیٖل أنمٕژ تہٕ امہِ دٔلیٖلہِ ہُنٛد ناو چھُ زٕ نصیحژ۔ تہٕ دٔلیٖل کرو شروع وقت ضایع کرنہٕ ورٲے، تہٕ تھٲیتو یہِ دٔلیٖل یاد۔ دپان پتھ کالہِ اوس بُڈٕ اکھ۔ پننہِ وُمرِ ہٕنٛدٮ۪ن ٲخری دۄہن منٛز کٔر تٔمۍ پننِس نیٚچوِس کُن زٕ نصیحژ تہٕ تٲکیٖد کوٚرنس زِ یِمن نصیحژن پٮ۪ٹھ کٔرۍزِ پوٗرٕ پٲٹھۍ عمل۔ اکھ نصیحت کٔرنس زِ پُلسہٕ وٲلِس سۭتۍ تھٲوۍزٮ۪ن نہٕ زانٛہہ یارانہٕ۔ بیٛاکھ نصیحت کٔرنس زِ زنانہِ گژھِ نہٕ زانٛہہ سیٖر باوُن۔ کینٛہہ کال گٔژھِتھ گوٚو بُڈٕ ییٚمہِ عالمہٕ۔ دۄہا دۄہا چھُ گژھان، بُڈٕ سٕنٛدِس نیٚچوِس پیٚیہِ مٲلۍ سٕنٛز نصیحت یاد۔ تٔمۍ کوٚر سونٛچا تہٕ کوٚرُن فٲصلہٕ زِ بہٕ کرٕ مٲلۍ سٕنٛز نصیحت سر۔ گۄڈٕنِچ نصیحت سر کرنہٕ خٲطرٕ لوٚگ أمۍ أکِس پُلسہٕ وٲلِس سۭتۍ یاران۔ دپان یُتھُے أمۍ پُلسہٕ وٲلِس سۭتۍ یارانہٕ لوٚگ تہٕ أمِس تھوٚو أمۍ گرٕ تہِ آو بیٹھ، یعنی گرٕ تہِ تھوونس آو بیٹھ، یہِ اوس یُن یِوان کران۔ دوٚیِم نصیحت سر کرنہٕ خٲطرٕ أنۍ أمۍ اکہِ دۄہ کٹہٕ سٕنٛز کلہٕ ہیٚر ژٔٹِتھ تہٕ بٔرٕن رُمالہِ منٛز۔ گرٕ وٲتِتھ کٔر أمۍ یہِ کلہٕ ہیٚر زنانہِ حوالہٕ تہٕ ووٚننس زِ جل جل کھن مکان کِس ژٔکۍ پوہرس منٛز دوٚب تہٕ یہِ کلہٕ ہیٚر ترٛاو دۄبس۔ زنانہِ پرٛژھُس، "یہِ کِس کلہٕ ہیٚر چھےٚ؟ تہٕ دۄبس کیازِ ترٛاوان؟" خامدن ووٚنُس زِ یہِ چھِ فلٲنۍ نفرٕ سٕنٛز کلہٕ ہیٚر، سُہ اوس مےٚ پرٛون دُشمن، آز آم موقعہٕ تہٕ ژھٕنِمس کلہٕ ہیٚر ژٔٹِتھ۔ أمۍ سٕنٛزِ زنانہِ کھوٚن یہِ بوٗزِتھ ؤلۍ ؤلۍ دوٚب تہٕ وٕچھنہٕ بغٲر ژھٕنٕن یہِ کلہٕ ہیٚر رُمال ہٮ۪تھ دۄبس۔ دپان صٲبہِ وۄستاد، کینٛہہ کالا گٔژھِتھ گٔیہِ أمِس جوان سٕنٛز زنان یاربل آبس۔ کتھٕ کتھٕ کران ژوٚل أمِس أکِس یاربل کاکنہِ نِش نیٖرِتھ، "چھکھے بوزان؟ میون خاوند ہے چھُ تیوٗت ہٮ۪متہٕ وول زِ کتھٕے چھنہٕ کانٛہہ۔ تس ہے اوس أکِس نفرس سۭتۍ کیٛاہ تام شرارت۔ یوٚت تام نہٕ تٔمۍ سٕنٛز کلہٕ ہیٚر ژٔٹٕن، یعنی کلہٕ نیوٗنس ژٔٹِتھ، توٚتام ترٛووُن نہٕ کینٛہہ۔ سُہ کلہٕ ہیٚرے چھِ تٔمۍ گرٕ مکان کِس ژٔکۍ پوہرس منٛز زٔمیٖنس تل دُبرٲومٕژ۔" یاربل کاکنہِ ؤنۍ یہِ کتھ یِتھے کِنۍ پننٮ۪ن باقین وٮ۪سن، کیونکہ دوستس تہِ چھِ دوس آسان۔ کتھ وٲژ وارٕ وارٕ سٲرسٕے گامس۔ جوان سٕنٛدۍ کٔمۍ تٲنۍ دُشمنن واتنٲو یہِ کتھ پُلسس تام۔ جوانن یُس پُلسہٕ وول دوس اوس بنوومُت، سُہ اوس أتھۍ تھانس منٛز کٲم کران، یتھ منٛز أمِس جوانس خلاف شکایت آیہِ۔ یُتھُے أمۍ پُلسہٕ وٲلۍ جوان سُنٛد ناو بوٗز، تٔمۍ ووٚن پننٮ۪ن باقٕے ساتھین، "فِکر مہٕ کٔرِو، سُہ زانن بہٕ پوٗرٕ پٲٹھۍ۔ سُہ رٔٹِتھ انٕنۍ گٔے میٲنۍ کٲم۔" پُلسہٕ وول درٛاو بیٚیہِ کینٛہہ پُلسہٕ وٲلۍ ہٮ۪تھ تہٕ ووت سیوٚدُے أمِس جوان سٕنٛدِس گرس منٛز۔ دپان یُتھُے یہِ پننِس یارس نِش ووت تہٕ یُتھُے تسُنٛد گرٕ ووت تہٕ ییٚمِس خلاف یہِ قتلٕچ شکایت ٲس آمٕژ، جوان گوٚو پنُن یار وٕچھِتھ بڑٕ خۄش تہٕ لوٚگ تس کینٛہہ کھیاونُک چاونُک سنٛز کرنہِ۔ تس ٲس نہٕ خبر زِ پُلسہٕ وول اوس نہٕ آز تس یار سٕنٛز نظرِ وٕچھان کینٛہہ، سُہ اوس نہٕ وُنہِ تٔمۍ سُنٛد یار روٗزمُت کینٛہہ، بلکہِ ٲس تٔمِس بدل لالٕچ۔ سُہ اوس دراصل تس گرفتار کرنہٕ خٲطرٕ تشنہٕ۔ پُلسہٕ والٮ۪ن آیہِ نہٕ پژھ زِ قٲتل لوٚگ ژھانٛڈو دِنہٕ ورٲے اَتھِ۔ تِمو کوٚر سُہ ؤلۍ ؤلۍ گرفتار تہٕ کوٚرُکھ تحقیقات شروع۔ ژھۄٹان ژھۄٹان وٲژ یہِ کتھ جوان سٕنٛزِ زنانہِ پٮ۪ٹھ تہٕ پُلسن کوٚر زبردست دباو حقیقت وننہٕ خٲطرٕ۔ جوان سٕنٛز زنانہِ گٔیہِ سخ مجبوٗر تہٕ وۄنۍ دیُت تٔمۍ برابر حقیقت، وۄنۍ أمۍ سٲرٕے حقیقت ٲس، یُس دٔلیٖل سپٕزمٕژ ٲس، أمۍ ؤنۍ تی۔ تٔمۍ یتھ جایہِ کلہٕ ہیٚر ٲس دۄبرٲومٕژ، سۄ جاے ہٲوٕن پُلسہٕ والٮ۪ن۔ پُلسہٕ والیو کھننٲو سُہ جاے تہٕ کٔڑٕکھ کلہٕ ہیٚر رُمالہِ گٔنٛڈِتھ نٮ۪بر۔ تِمو پکنوو قٲتل کلہٕ ہیٚر ہٮ۪تھ تھانس منٛز تہٕ کوٚرُکھ تھاندارس پیش۔ تھاندارن یُتھُے یہِ کلہٕ ہیٚر رُمالہِ منٛز نٮ۪بر کڑنٲو، اتہِ وُچھُن یہِ کٹہٕ سٕنٛز کلہٕ ہیٚر۔ سُہ گوٚو یہِ وُچھِتھ حٲران تہٕ پرٛژھُن جوانس زِ یہِ کیٛاہ معاملہ چھُ۔ جوانن ؤنۍ تھاندارس اصل حقیٖقت زِ مےٚ چھُنہٕ کانٛہہ قتل کوٚرمُت، بلکہِ کرِ مےٚ پننِس مٲلۍ سٕنٛز زٕ نصیحت سر۔ تھاندار گوٚو یہِ بوٗزِتھ حٲران تہٕ کینٛژھا لٔبٕن نصیحت تہِ۔ تہٕ اَمہِ پتہٕ آو جوان بری کرنہٕ۔ یہِ ٲس سٲنۍ عزیٖز دٔلیٖل زٕ نصیحژ۔ وۄمید چھِ تۄہہِ آسہِ ٹارِ کھٔژمٕژ۔ بیٛاکھ اکھ دٔلیٖل ہٮ۪تھ سپدٕ بہٕ تۄہہِ سۭتۍ بیٚیہِ جلد پیش۔ تۄہہِ سۭتۍ مُلاقات سپدِ انشاءاللہ جلد۔ بہٕ کرناوو نہٕ تُہۍ ییٚمہِ لٹہِ زیادٕ انتظار کینٛہہ۔ مےٚ دِیِو اجازت تہٕ چینل کٔرِو سبسکرایب، بیٚیہِ واتنٲیِو شیئر کٔرِتھ باقین تام تہِ۔ تُہۍ تہِ ٲسۍ توٚتام خۄدایس حوالہٕ۔